تٔمۍ مۄختہ بھابھی منٛدچھاوان ہے چھکھ پتہٕ۔ مےٚ حظ چھُے آز ییٚتہِ زامتُر عیٖد سالس آمُت، تٔمۍ وۄنۍ أنۍ زِ ہا مُشُک مٔلِتھ۔ ہتہِ لٹہِ ووٚن مےٚ، مےٚ ییٚلہِ ناس آسٮ۪کھ کران، سُہ وِکٕس ہے ٲسۍ کھٮ۪وان۔ تہٕ یہِ نَے اورٕ ترٮ۪کھ، اورٕ ترٮ۪کھ۔ سُہ ہا دِتہِ تٔتھۍ پٮ۪ٹھ میانہِ کورِ کھُلا۔ تٔمِس ہا چھےٚ ضد اَمِچ۔ مےٚ ہے چھُ پَے ژٕ کیٛاہ کرنہِ آیکھ لٔسۍ بلاے یور۔ نَے وۄنۍ دِ توتہِ تِم دۄہ ژور کڑنہٕ۔ پتہٕ چھُ سہل، مےٚ حظ چھِ چٲنِس کٔٹِس کِژھ تھٲومٕژ تۄہہِ تِژھ گِلہری لٔسۍ ژےٚ بہٕ بلاے، مگر وۄنۍ دِ یِم دۄہ ژور کڑنہٕ کُنہِ پٲٹھۍ۔ نَے بیٚیہِ چھُنہ یہِ سونٛچُن، تِمو زن دوٚپ سُہ کتھ منٛز، بہٕ کتھ منٛز ونکھ سُہ کتھ منٛز چھُ؟ نَے ساجا، ژےٚ چھے وننٕچ ضروٗرت۔ ژےٚ پَیی سُہ چھُ پینٹ قمیٖضس منٛز، بیٚیہِ ییٚلہِ بۄنہٕ کُن وسان تمہِ وِزِ آسان کیبری منٛز۔ بیٚیہِ ییٚلہِ زیادتی کرِ دپہِ نے سُہ کیٛاہ کران آز کل، دٔپۍزٮ۪س تی کران یہِ تایہِ منٛز گُرُن کران۔ نَے سُہ کیٛاہ کران، سُے بیٚہوال میون نیٚچوٗ۔ وُچھُتھ نا تٔمے لوگ 10 رٮ۪تن پٮ۪ٹھ کلہٕ دود تہٕ تپھ۔ کٲم لٔج نہٕ أمۍ ڈلہٕ کٲم ولہٕ کٲم، تٔمۍ لوگ أزکے پٮ۪ٹھ دود۔ تی ؤنۍ زٮ۪کھ تِمن تہِ پوٚزُے۔ تۄہہِ ناے مۄختہ بھابھی، یہِ ناے چلی، یہِ ناے چلی۔ تۄہہِ وٕنکٮ۪ن اگر ژوٗرٕے کری نیٚچوٗ دپس کینٛہہ کر، کیٛاہ یہِ تایہِ منٛز گُرُن چھُ کران؟ منٛدچھان أسۍ۔ اہنہِ ژےٚ چھے کوٗر، سۄ دِیہِ نَے ژےٚ لگے ؤنِتھ لاچارس تہٕ مسکیٖنس۔ اگر لگیا ؤنِتھ بوٚڑُے ووٚڑُے آسی، بُنِل داندٕے آسی، مگر زینن وول گوٚژھ آسُن۔ اہنہِ سُہ کُس فاتر مول چھُ، موج چھُ، یۄس پنٕنۍ کوٗر چٲنِس نیٚچوِس کرِ حوالہٕ؟ گۄڈٕ اگر زینن وینن آسہِ، سہل چھُ۔ اَمے چھَس سونٛچان، وۄنۍ کُس ٹار وَنہٕ بہٕ، یُس تِمن بیٚہہِ تہٕ اَتے کیٛاہ گٔیے کَتھ۔ پتہٕ گژھٕ سیوٚد رِشتہٕ، پتہٕ اوس پیالسٕے یوت ترٛاوُن۔ بیٚیہِ چھُ ژےٚ یہِ ترٛوٚش یہِ خاندار، نہ، یہِ چھا کم ترٛوٚش؟ یہِ تہِ چھُ لگیا ؤنِتھ اَتھ بلاے وۄنۍ لوٚگمُت۔ ہے، پرٛار وۄنۍ زٕ دۄہ، ترٛےٚ دۄہ۔ سُہ تہِ چھُ ؤلۍ تہٕ ؤلۍ مےٚ ٹیلی فون کران، أمِس کر تہٕ کینٛہہ، أمِس کر تہٕ کینٛہہ۔ نہ سا، بہٕ پانہٕ، مےٚ یہِ زامتُر ییٚتہِ عیٖد سالس۔ وۄنۍ کٔڑِو اکھ زٕ دۄہ تہٕ انشاءاللہ الرحمن بہٕ وسہٕ توٗرۍ پتہٕ۔ تہٕ ادٕ کیٛاہ ساجے، یہِ چھُنَے اکھ تہٕ یہِ اَڑٕ ژوٚٹ مےٚ نیٚبرٕ کنہِ یہِ نیٚچوٗ پرٛاران، یہِ ماشوک راج۔ نَے أمۍ مونہ، أمے بہٕ تاونس لٲجِس وتہِ وتہِ۔ تہٕ تتہِ تہِ لوگُن نیاے، دپیٛامس دۄہ زٕ کڑو ییٚتے عیٖد سال پٮ۪ٹھ اتہِ گرِکٮ۪ن ہٕنٛدۍ۔ ادٕ با مون نہ، وۄنۍ تھٲیزِ یہِ یادٕے مہربٲنی کٔرِتھ، زنَے کھسی نوٗرٕ قبر تٔمِس مٲلِس۔ جلدی پہن کٔرزٮ۪س أمۍ سٕے آیہِ مۄکلاوو کٲمٕے۔ گوٚکھو اَڑٕ ژٔٹیو خۄش، منٛدچھو تھٮ۪ژو، منٛدچھو تھٮ۪ژو۔ یَوٕ آسہِ دَپان یہِ ساجہِ، أمِس چھُنہٕ شاید أمِس نیٚچوِس کُنہِ جایہِ بننٕے۔ ؤلۍ تہٕ ؤلۍ چھُکھ وَنناوان تہٕ وَنناوان۔ گوٚکھو وۄنۍ خۄش، تُل أمۍ ووٚنُے پگاہ سوٗزٮ۪ن مول تہٕ سُہ دِیہِ نظر یا یِیَس سۭتۍ تہٕ مۄکلاوِ یہِ کارٕے۔ ژےٚ ہسا چھُ وۄنۍ زیادٕ پریشٲنی مےٚ۔ تٔے موج ہٲے، نَے ژٕ نَے مےٚ آز تام زانٛہہ سُہ وُہو کَڑان، آزے وٲژٕکھ ژٕ وُہوَس پٮ۪ٹھ تہِ۔ نَے وۄنۍ کیٛاہ میٛانہِ موٗجوٗب ییٚلہِ نہٕ ژٕ موج ییٖژاہ ہن کَرَکھ تہٕ تیٚلہِ کُسٕے کَرِ ہا یہِ؟ وَلَے اَصٕلے گوٚو، توتہِ مۄکلاوَتھ یہِ کٲمٕے۔ وۄنۍ کَتہِ بَجہِ یی صُبحن یہِ ساجا ڈارلِنٛگ؟ وٕچھ وٕنکٮ۪ن تہِ کیٛاہ چھِ وۄنۍ یِہوٚے پریشٲنی۔ تو واتناوَکھ گۄڈٕ گَرٕ، ژیر گوٚو، سُہ آسہِ رحمان تَتہِ وٮ۪داکھ دِوان۔ کر جلدی، وَلہٕ تَپٲرۍ وَنَے بہٕ تٔمِس تہِ تہٕ پَتہٕ تٔتی بوزَکھ ژٕ تہِ۔ زیادٕ ہا چھِ خٲلی خانٛدر تہٕ خانٛدرَس کُن ہوونی۔ اے، یہِ گوٚو وۄنۍ مےٚ تام، ژےٚ خۄشخبری أنِتھ اورٕ۔ تھاو نظر، تھاو ژٕ أچھ ٹُوِتھٕے یوت، ژٕ واتَکھ وٕنۍ گَرٕ۔ تو یہِ نہٕ بہٕ أچھ تھاو ٹُوِتھ تہٕ ژٕ دِیَکھ ڈُلہٕ وُل دٲرِتھ کُن تہٕ ژٕ واتناوَکھ مےٚ اَصلی گَرٕ۔ ژےٚ ما چھُے تی غرض؟ پَکھ وارٕ وارَے، تو مےٚ ہا گٔے چٲنۍ تسلے، ژےٚ نہ۔